نیل چون مےٚ اَمہِ موٗجوٗب مےٚ دوٚپ بہٕ بَناوہا صاف تہٕ شَفاف نیل، بہٕ بَناوہا کالٹی ہاے کالٹی سیٖڈلِنٛگ یَتھ وَنان چھِ، بہٕ بَناوہا تَمہِ آیہِ نیل، زٔمیٖندار بٲیِس گوٚژھ واریاہ فٲیدٕ، مےٚ واتہِ ہا پانَس تہِ تَمہِ منٛز فٲیدٕ، مگر بُنیٲدی واتہِ ہا زٔمیٖندارَس فٲیدٕ. ییٚتہِ چھِ واریاہ نیل کٕنَن وٲلۍ یِمو سۭتۍ دھوکہٕ چھُ لَگان زٔمیٖندارَس حظ، تَوَے دیُت مےٚ زیادٕ تَوَجوٗ أتھۍ نیلہِ پٮ۪ٹھٕے تہٕ یِہوٚے نیل بَناوہا بہٕ ہاے کالٹی سیٖڈلِنٛگ کَرٕ ہا بہٕ تَیار حظ پانہٕ. اَمہِ خٲطرٕ چھِ محکم تہِ دِوان تہٕ یوٗنیورسٹی تہِ زَرا یوٗنیورسٹی تہِ دِوان، ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَر چھِ دِوان تہٕ پرٛایویٹ سٮ۪کٹَرَس منٛز چھِ پٮ۪وان بیول حظ اَنُن. اَتھ چھِنہ مول مان، یِم حظ چھِ آسان پرٛایویٹ سٮ۪کٹَرَس منٛز چھِ آسان درٛوگۍ بیٲلۍ، مگر تِم چھِ آسان کالٹی چھِ یہِ، پَتہٕ چھِ یُس اَصٕل زٔمیٖندار آسہِ ہوش وول زٔمیٖندار تٔمِس چھُنہٕ باسان پَتہٕ یہِ درٛوگ اَثر کیٚنٛہہ تہِ. پٮ۪سٹِسایڈٕس چھِ کَران یوٗز، یِم تہِ دَوا چھِ کَران یوٗز، أمۍ چھِ اَمہِ سۭتۍ چھِ سایڈ اِفٮ۪کٹٕس اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ چھُ واریاہ ضرر پٮ۪وان، اَصٕل پٮ۪وان. اِسلیے چھِ گُزٲرِش کہِ یوٗتاہ تہِ اِنسانَس چَلہِ تیوٗتاہ تہِ یہِ کٔرۍتَن آرگینِک اِستعمال. آرگینِک مطلب گوٚو پَنٕنۍ گَرپا یُس أمِس چھِ یہِ سٔٹرٲیتَن سُے سُے ترٛٲیتَن زٔمیٖنَس. یا ؤرمِنٛگ کَمپوز چھُ وٕنکٮ۪نَس آمُت ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَر چھِ دِوان ؤرمِنٛگ کَمپوز یا بازارَس منٛز چھِ ؤرمِنٛگ کَمپوز. یوٗتامَتھ یِم چَلہِ یوٗتامَتھ أمِس چَلہِ یہِ کٔرۍتَن یِمنٕے گَرپا ہُنٛد اِستعمال حظ. مےٚ چھِ 10 پالی ہاوُس حظ أنۍمٕتۍ یِمَن ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَر نِش. مےٚ دیُت تِمو یہِ اوس اَتھ بوٚڑ بار بٮ۪نِفِٹ اَکھ، تِمو دیُت مےٚ مِنی ہاے ٹٮ۪ک منٛز 50% سَبسِڈی پٮ۪ٹھ، یُس واریاہ کاسٹلی چھُ گژھان، یَتھ منٛز وَندٕ وارہ چھِ سبزی حظ روزان، تَتھ منٛز چھِ أرلی گژھان سبزی، واریاہ تیز گژھان سبزی تَیار حظ تَتھ منٛز. یہِ دیُت ڈِپاٹمٮ۪نٛٹَن بوٚڑ بار بٮ۪نِفِٹ. بیٚیہِ چھُ ڈِپاٹمٮ۪نٛٹ سیٖڈ حظ پرٛووایڈ کَران، سیٖڈ تہِ دِوان یہِ ہسا یہِ 50% سبزی پٮ۪ٹھ، بعض اوقات دِوان مُفُت تہِ، یا پالی ہاوُس فِلمہِ تہِ چھُ دِوان ڈِپاٹمٮ۪نٛٹ، یِم پِٹ چھِ دِوان یا یہِ باقٕے کِٹ چھِ دِوان ڈِپاٹمٮ۪نٛٹ، واریاہ فیسَلٹی دِوان ڈِپاٹمٮ۪نٛٹ تہِ. واریاہ مِشیٖنٔری منٛز چھِ دِوان، ٹِلَر چھِ دِوان زٔمیٖندارَس، یِم باقٕے چیٖز چھِ دِوان مِشیٖن مِشیٖن چھِ مےٚ چھِ بہٕ چھُس زیادٕ پَہَن پَنٕنہِ یہِ ہسا کَران یِم کھنوِ سۭتۍ اِسمہٕ، تَتھ منٛز چھِ مےٚ زٕ فٲیدٕ مِلان، اَکھ چھِ مےٚ گژھان پانَس تَتھ منٛز اٮ۪کزَرسایز، آ بیٚیہِ چھُ تَتھ منٛز کَم پونٛسہٕ گژھان، اَتھ مےٚ چھُ پٮ۪وان صحتُک تہِ تھاوُن خیال، تَتھ منٛز چھِ اٮ۪کزَرسایز گژھان، تَتھ منٛز یہِ ہسا یہِ آسہِ یورٕ گژھان پونٛسہٕ تہِ گژھِ کَم خرٕچ حظ. بیٚیہِ چھُ آسان سون زٔمیٖن سَر آلرٔڈی یہِ چھُ آسان مین، اَتھ چھَنہٕ تیٖژ محنت پٮ۪وان پَتہٕ سَر کَرٕنۍ کِہیٖنۍ تہِ حظ. کُنہِ ساتہٕ تہِ مُختلِف بٮ۪مارِ چھِ لَگان زٔمیٖنَس یا اَتھ زِراعتَس چھِ لَگان، تَمہِ ساتہٕ چھِ أسۍ رجوٗع کَران ساینٹِسٹَس سۭتۍ، ڈِپاٹمٮ۪نٛٹ آف کے وی کے پوٚتُو شے چھُ تِم، تَتہِ چھِ واریاہ اَصٕل ساینٹِسٹ، ڈاکٹر طاریق چھُ بوٚڑ بار گرٛیٹ ساینٹِسٹ، ڈاکٹر طاہِر سلیٖم چھُ بوٚڑ بار گرٛیٹ ساینٹِسٹ. یہِ بہٕ چھُس لَگاوان تِمَن فون، تِم چھِ تُرَن واتان حظ وارِ منٛز، تِم چھِ دِوان نظر کیٛاہ دٔلیٖل چھِ، تِم چھِ اَمی ساتہٕ دِوان دَوا لیٚکھِتھ رِکَمنٛڈ کَران، پَتہٕ چھِ أسۍ چھَکان سُے دَوا تہٕ اَتھ چھُ گژھان کَنٹرٛول سَر. کینٛہہ دَوا چھِ تِتھۍ آسان نہ سا یِمو سۭتۍ وٕنہِ کَنٹرٛول چھُنہٕ گژھان کینٛہہ، أسۍ چھِ کَران واریاہ کَم دَوا اِستعمال کَرنٕچ کوٗشِش، ویسے چھُنہٕ مےٚ تَمہِ آیہِ تیوٗت دَوا لَگان کینٛہہ، آسان چاہے سون زٔمیٖن چھُ آسان تَمہِ آیہِ بَنیو، اَتھ چھِ واریاہ کَم ڈِزیٖزٕز لَگان، تہِ چھِ لاگان، مگر کُنہِ کُنہِ جایہِ چھُنہٕ چَلان وٕنہِ تَمیُک، یَتھ چھِ بُنیٲدی گژھان موسمُک تہِ کہِ یہِ ہَسا یہِ فالٹ. آ تِم تہِ کُنہِ ساتہٕ چھِ ہاے ٹٮ۪مپیچَر گژھان، ییٚمہِ ساتہٕ تۄہہِ اوترٕ وٕچھو مارچَس منٛز گوٚو ہاے ٹٮ۪مپیچَر، یہِ چھُنہٕ پٔتمٮ۪ن 17 ؤرۍیَن منٛز زٕہٕنۍ گوٚمُت حظ. أمِس سۭتۍ چھِ گژھان کینٛہہ مُشکِلات درپیش حظ زٔمیٖندار بٲیِس. اٮ۪گرِکَلچَر تھرٛوٗ یِم تہِ سِکیٖم چھِ تِمَن تَمام سِکیٖمَن چھُ فٲیدٕ حظ واتان مےٚ برابر محکم، تِہِنٛدۍ اٮ۪گرِکَلچَر ڈِپاٹمٮ۪نٛٹ مُلٲزِم چھِ یِوان، کے وی کے وی چھِ مُلٲزِم یِوان، یوٗنیورسٹی ہِنٛدۍ اوترٕ ڈایریکٹَر تہِ آو، تِمو کوٚر وِزِٹ، تَمام تہِ یِوان چھِ وارِ منٛز تہٕ تِم چھِ دِوان نظر، مگر تٔمۍ سٕے اِنسان یُس کہِ پانہٕ ویٚژھِ کَرُن، یُس نَرِ زٕ ؤٹِتھ بیٚیہِ تٔمِس چھِنہٕ تِم کَران حظ کینٛہہ. مارکیٹ چھِ گژھان حظ، اگر بہٕ تُہُنٛدِ ییٚمہِ پرٛوگرام کہِ وَساتَت وَنہٕ، مارکیٹ چھِ اوٚوَرآل پرٛابلِم زٔمیٖندار بٲیِس حظ، تَمہِ آ پرٛابلِم چھِ گژھان، اَتھ چھِ پٮ۪وان منٛزٕ یِمَن درمیان درمیان، اَتھ چھِ نِوان تِمَے حظ زیادٕ پَنٕنۍ مَلٲے تُلِتھ، عام زٔمیٖندارَس چھُنہٕ تٔمِس یوٗتاہ تٔمِس فٲیدٕ گوٚژھ واتُن، تَمہِ آیہِ چھُس نہٕ فٲیدٕ حظ واتان کِہیٖنۍ تہِ نہٕ. گژھُن گوٚژھ کہِ اَتھ گژھِ گورمٮ۪نٛٹ کانٛہہ تَتھ تِژھ سِکیٖم یِتھ پٲٹھۍ، مطلب سٲنۍ اٮ۪گرِکَلچَر ڈِپاٹمٮ۪نٛٹ چھِ اَکھ وین اَکھ تھٲومٕژ رٮ۪فرِجریٹَر وین، آ تٔتھۍ چھِ تٔتھۍ منٛز بَران پَتہٕ سبزی، تِم چھِ پَتہٕ دوٗر دَرا علاقَن یِوان فارم اٮ۪کزامپٕل گُریز چھِ نِوان، تَتہِ چھِ یِوان ٹھیٖک مارکیٹ. یہِ چھِ واریاہ اَصٕل، اَتھ چھِ اٮ۪پرِشیٹ کَران بہٕ ڈِپاٹمٮ۪نٛٹ آف اٮ۪گرِکَلچَرُک، یِہُنٛد چھُس بہٕ واریاہ واریاہ شُکُر گُزار، یِم چھِ یہِ وین تھٲومٕژ اَسہِ اٮ۪ویلیبٕل، یِمَن تہِ سبزی نیرِ سٮ۪ٹھاہ نیرِ، تِم چھِ أتھۍ وینہِ منٛز بَران پَتہٕ کٕنان دوٗر دَراز علاقَن، تِمَن چھِ یِوان اَصٕل مارکیٹ. زٔمیٖندارَس چھِ یہِ حظ خاص کَر نوجوانَس یِہوٚے لاسٹ مٮ۪سیج حظ، یوٗتامَتھ تٔمِس چَلہِ یوٗتاہ تہِ تٔمِس چَلہِ یہِ کٔرۍتَن گۄڈٕ زٔمیٖنَس رٲچھ، کیٛازِ یہِ چھُ مۄلُن سرمایہِ اَکھ، یہِ چھُ اَکھ قۭمتی چیٖز اَکھ، یہِ کٔرۍتَن اَتھ اگر پَڑا لیکھا نوجوان چھُ کانٛہہ، یہِ کٔرۍتَن پنٛنِس ہَسا یہِ اَتھ زٔمیٖن دوٗرِس سۭتۍ محنت مَشقت، حلال طٔریٖقَس منٛز کَمٲیتَن اَن ژورُے. وٕنکٮ۪ن کِس یَتھ دورَس منٛز بَنہِ نہٕ ہر کٲنٛسہِ نوکری حظ کِہیٖنۍ تہِ نہٕ، بہٕ چھُس وَنان مَسیج حظ، ہر کٲنٛسہِ بَنہِ نہٕ نوکری حظ کِہیٖنۍ تہِ نہٕ، اَتھ زٔمیٖنَس بٔرۍتو لول، یہِ چھُ بوٚڑ بار اَکھ سرمایہِ. بیٚیہِ چھِ بیٛاکھ اَکھ مَسیج اَکھ، یوٗتامَتھ یہِ چَلہِ یوٗتاہ تہِ چَلہِ تہٕ آرگینِک کٔرۍتو استعمال، کیٛازِ یہِ چھُ صحت خٲطرٕ آرگینِک واریاہ مُفیٖد حظ. گورمٮ۪نٛٹ کرٛاپ
کراپ انشورنس سکیم کر یہ لانچ سانہ ریاستی جموں کشمیرس من اصل گیا پتم تمام زمیندار بائن یہ ڈیمانڈ کہ تم کرتین یہ کراپ انشورنس سکیم یہ سا یہ زمیندار بھائی لانچ کرتین یہ تم سب ملے زمیندار بھائی واقعہ فائدہ یہ گھنٹہ بدل کی یہ دور یہ زمیندار بھائی ام زمین نش کھین ام سات کن کراپ فیل گیا ات یورکن گورنمنٹ ڈکس یہ دے ات معاوضہ امس امس گھنٹہ بدلی کھین تین امس لگے دل ات امس لگے دلچسپی ات زمین زمین یہ موتی بانا گزارش گورمنٹس تم کرتین یہ کراپ سکیم چلو.